پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین محترم، أزکِس ویڈیو لیکچرس منٛز کرو أسۍ جاناوارن ہٕنٛز کتھ، یعنی یِم زن بٲرڈز چھِ، پرندٕ چھِ، تِہنٛز کتھ۔ یُس زن یہِ بٲرڈ تُہۍ وٕچھان چھِو، یہِ پرندٕ وٕچھان چھِو تُہۍ، یہِ جاناوار وٕچھان چھِو، أمِس چھِ کٲشِر پٲٹھۍ أسۍ کوتُر ونان۔ یِتھے پٲٹھۍ چھُ یُس زن دوٚیِم جاناوار چھُ، أمِس چھِ أسۍ ژٔر ونان، تہٕ یُس زن أمۍ سُنٛد نر چھُ آسان، یہِ چھُ مادٕ، یُس زن أمۍ سُنٛد نر چھُ، تٔمِس چھِ أسۍ کانٹُر ونان، تٔمِس چھِ آسان یِم پکھٕ یپٲرۍ تھوڑا زیادٕ پہمتھ وۄزجہِ۔ یِتھے پٲٹھۍ یُس زن ترٛیٚیِم جاناوار چھُ، یہِ چھُ ہٲر، تہٕ یِتھے پٲٹھۍ چھِ ژوٗرِم بُلبُل، بُلبُل آسہِ تۄہہِ اکثر بیشتر وٕچھمُت، بُلبُل۔ یِتھے پٲٹھۍ چھِ بیٛاکھ کاو، کاو چھُ پننہِ گاڈٕ چار لحاظ یِوان مشہوٗر ماننہٕ، چالٲکی منٛز، أمِس چھُ ووٚن تہِ آسان زبردست۔ یِتھے پٲٹھۍ واتو أسۍ، اَمہِ پتہٕ کرو أسۍ جاناوارن ہٕنٛز کتھ، یِم زن جاناوار، اینِملز چھِ، یعنی یِم زن گُپن چھِ، چاروٲے چھِ، تِہنٛز کتھ۔ ییٚمِس جانورس چھِ أسۍ ونان گُر، ییٚمِس چھِ أسۍ ونان ژھاوٕج، تہٕ ییٚمِس چھِ ونان أسۍ گاو، تہٕ ییٚمِس چھِ ونان أسۍ کٹھ۔ یِم زن یِم ژور چاروٲے وٕچھان چھُکھ، یِم زن ژور جاناوار وٕچھان چھُکھ، یِمن چھِ أسۍ ونان الگ الگ ناو۔ یہِ گوٚو گُر، یہِ گوٚو ژھاوٕج، یہِ گٔے گاو تہٕ یہِ گوٚو کٹھ۔ ییٚتٮ۪تھ یژھٕ بہٕ پننٮ۪ن وٕچھن والٮ۪ن یہِ تہِ ونُن زِ اکھ گوٚو جاناوار، جاناوار گٔے پرندٕ تہٕ جانور گٔے اینِملز یِم زن آسان چھِ۔ یہِ اوس سون أزیُک ویڈیو لیکچر۔ وۄمید آسہِ تۄہہِ آسہِ یہِ ٹارِ کھوٚتمُت۔ نٔیِس ویڈیو لیکچرس منٛز سپدِ جلد تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تھٲیِو أسۍ خۄدایس حوالہٕ۔ چینل کٔرِو سبسکرائب تہٕ دبٲیِو بیل آیکن، یُتھ تۄہہِ گۄڈَے یِنہٕ والہِ ویڈیوٕچ نوٹیفکیشن یِیہِ۔